السلام علیکم ورحمۃ اللہ وبرکاتہ بچو۔ آز چھِ أسۍ کران وۄلر سر یُس چھُ، اَمیُک چھُ اَسہِ کرُن سوال نمبر 2، خٲلی جاے بٔرِو۔ مثال چھِ اورے دِتھ، گور۔ مےٚ کھیوٚو اکھ گور، مےٚ کھے ژور گٲرۍ۔ گور یُس چھُ، یہِ چھُ واحد، گٲرۍ یُس چھُ، یہِ چھُ جمع۔ واحد گوٚو اکھ، جمع گٔے زٕ یا دۄیہِ کھۄتہٕ زیادٕ۔ گٲرۍ کیٛاہ گٔے اَمِکۍ؟ جمع۔ چور، مےٚ وُچھ اکھ چور، مےٚ وُچھ ژور چٲرۍ۔ أکِس أچھ پٮ۪ٹھ کنہِ چھِ آسان اکھ ٹور، دۄن أچھن پٮ۪ٹھ کنہِ چھِ آسان ٹٲرۍ۔ بَرَس چھِ لٲگِتھ اکھ تور، بَرَس چھِ لٲگِتھ زٕ تٲرۍ۔ اور سمجھ، پٔکِو برٛونٛہہ کُن۔ بیٛاکھ سوال چھُ، الف خانَس منٛز دِنہٕ آمتٮ۪ن لفظن ہٕنٛدۍ معنی چھِ بے خانَس منٛز دِتھ۔ معنی تہٕ لفظ رلٲیِو، معنی تہٕ لفظ رلٲیِو۔ کانٛدُر، یِم چھِ کینٛہہ کٲم کرن وٲلۍ نفر۔ کانٛدُر یُس چھُ، یہِ کیٛاہ چھُ کران؟ یہِ چھُ کران ژۄچہِ بناوان۔ أکمِس گوٚو کانٛدُر، کیٛاہ گوٚو؟ کانٛدُر گوٚو ژۄچہِ بناوَن وول تہٕ کٕنَن وول۔ یہِ چھُ پتہٕ یورٕ کَنہِ لیکھُن پننہِ کاپی پٮ۪ٹھ۔ کانٛدُر یُس چھُ، کانٛدُر، اَتھ چھُ برٛونٛہہ کَنہِ لیکھُن ژۄچہِ بناوَن وول تہٕ کٕنَن وول۔ بیٛاکھ گوٚو دانٛدُر۔ دانٛدُر کیٛاہ گوٚو؟ دانٛدُر گوٚو سبزی کٕنَن وول۔ اَتھ چھُ بُتھِ کَنہِ پانَے دِتھ اَتی، یِتھَے پٲٹھۍ چھُ لیکھُن، دانٛدُر سبزی کٕنَن وول۔ چھان یُس چھُ، چھان چھُ کران، چھان گوٚو ہَچہِ کامہِ کَرَن وول تہٕ مکان بناوَن وول۔ گۄڈٕنیتھ ترٛیٚیِمَس، چھان گوٚو ہَچہِ کامہِ کَرَن وول۔ گوٗر یُس چھُ، گوٗر چھُ کران کٲم، گوٗر چھُ گُپن رَچھَن وول آسان۔ پَتہٕ گوٚو دۄدٕ گوٗر، دۄدٕ گوٗر گوٚو دۄد کٕنَن وول۔ یہِ چھُ گوٚو۔ کھار یُس چھُ، کھار چھُ شِشتٕر بانہٕ گَرَن وول تہٕ کٕنَن وول۔ پَتہٕ گوٚو کرٛال، کرٛال یُس چھُ، کرٛال چھِ کران کٲم، کرٛال چھِ بناوان کتریو بانہٕ، أکی چھِ کتریو بانہٕ۔ کرٛال گوٚو کتریو بانہٕ بناوَن وول تہٕ کٕنَن وول، ٹھیٖک چھِ۔ پَتہٕ گوٚو سُنَر، سُنَر گوٚو سٕنٛدۍ سٕنٛدۍ وَس گَرَن وول تہٕ کٕنَن وول۔ یعنی سُنَر، أکی چھِ سٕنٛدۍ سٕنٛدۍ وَس بناوَن وول تہٕ یِم چھِ کران کٲم سُنَر، اَتھ کَنہِ چھِ لیکھُن برٛونٛہہ کِنۍ سٕنٛدۍ سٕنٛدۍ وَس گَرَن وول تہٕ کٕنَن وول۔ کانٛدرَس لیکھُن برٛونٛہہ کِنۍ دانٛدُر، یِتھَے پٲٹھۍ چھِ لیکھان یِم۔ گوٚبرَس منٛز چھُ۔ پَتہٕ چھِ بیٛاکھ پوٗنٛژِم سوال، خٲلی جاے بٔرِو۔ خٲلی جایَن منٛز کیٛاہ یی؟ تِم چھِ اورَے، تِم لفظ چھِ اورَے دِتھ۔ گاسہٕ مٲدان، لَرٮ۪ن، کٔشیٖر تہٕ بیوٚن بیوٚن۔ ٲبی جانوَرَن چھُ بیوٚن بیوٚن قٕسٕم۔ أکیٛاہ گۄڈٕنِکِس چھِ اَتہِ دِتھ یی گوٚو گۄڈٕنیُک۔ وۄلرٕچ گاڈ چھِ سٲرسٕے ڈیش ڈیش منٛز مشہوٗر، سٲرسٕے کٔشیٖرِ منٛز مشہوٗر۔ یہِ چھُ دوٚیِم یہِ، ٹھیٖک چھا؟ پَتہٕ پٔکِو تُہۍ برٛونٛہہ کُن۔ گارٕ ہٲنز چھِ لۄکچن لۄکچن لَرٮ۪ن منٛز روزان۔ وۄلرَس أنٛدۍ أنٛدۍ چھِ سٮ۪ٹھاہ گاسہٕ مٲدان۔ ٹھیٖک چھا؟ پَتہٕ چھُ بیٛاکھ سوال چھُ نمبر 6، لفظ أڑۍ رلٲوِتھ بنٲیِو پوٗرٕ لفظ۔ أڑۍ لفظ چھِ رلاوٕنۍ، بناوان چھِ پوٗرٕ لفظ۔ یِتھ پٲٹھۍ تیٖل پٕلس بَل، تیٖل بَل، اَتھ بَنیو تیٖل بَل۔ سَمن بَل، یار بَل، یار بَل، وُرٕ بَل، وُرٕ بَل، مزار پٕلس بَل گوٚو مزار بَل، ٹھیٖک چھا؟ پَتہٕ گوٚو وۄلُر چھُ کٔشیٖرِ ہُنٛد مشہوٗر سَر۔ اَما پوٚز سٲنِس رِیاستَس منٛز چھِ بیٚیہِ تہِ کینٛہہ سَر، مثال ڈل، نگیٖن۔ ماسٹر جی یَس نِش کٔرِو شٮ۪ن خاص سَرَن ہٕنٛدۍ ناو معلوٗم۔ مثال کے طور پر واریاہ لیکٕس چھِ، سَر گٔے لیک۔ یِتھ پٲٹھۍ چھِ وۄلُر سَر چھُ، ہۄکھٕرۍ سَر چھُ، آنچار سَر چھُ، مانَسبَل سَر چھُ، مان سَر چھُ، مان سَر چھُ جوٚمہِ۔ ڈل چھِ، نگیٖن چھِ بہتر، ٹھیٖک چھا؟ گوٚو پَتہٕ چھُ سوال نمبر 8، اِنشاء اللہ یہِ پَرو أسۍ صُبحَس۔ تہٕ یِم یِم چیٖز چھِ، یِم لیکھِو تُہۍ پنٛنہِ کاپی پٮ۪ٹھ۔ تۄہہِ آو گوٚبرا سَمجھَس منٛز؟ یِتھ پٲٹھۍ لیکھِو تُہۍ پنٛنہِ کاپی پٮ۪ٹھ صاف صاف۔